تہِ چھُ عٲلمِ دیٖن، یہِ چھُ زانان کانٛہہ مُصیٖبت آے حضرت زینب کُبریٰ ہس۔ یہِ چھُ کران التماس، تلفظ، یِمن نرٮ۪ن اَتہِ یِیو ہٮ۪کتھ حضرت زینب کُبریٰ سلام اللہ علیہا۔ یِم نرِ وَسن لیلہٕ کرنہِ حضرت زینب سٕنٛدِ ناوٕ۔ رنٛگ۔ یِتھے، یِتھے بلاے لگو، یِتھے، یِتھے جان میون فدایہِ بہٕ چشمن، یِتھے زٕ وَدو۔ بہٕ نِمہٕ ہا نہٕ زٕ وَدو یوٗتاہ وقت، مگر مولوی صٲب چھُ اور وٕنہِ۔ تَتھ تُلِو نَرِ زٕ وَدو، زٕ وَدو تُلِو نَرِ رَس رَس حضرت زینب سٕنٛدِ ناوٕ۔ زٕ وَدو پَس خان چھِنہٕ ترٛاوان بلاے لگو۔ بہٕ چھُسو معٲفی ہٮ۪وان تۄہہِ۔ کَتہِ حالہٕ ؤنِو رَس رَس ہیٚیِو بیٚیہِ اَکہِ پھِرِ بَر زبان۔ رنٛگ۔ یِتھے بلاے لگو، یِتھے زٕ وَدو۔ اما زٕ وَدے ژیر حض گژھِ زٕ وَدے۔ زٕ وَدو، زٕ وَدے نَرِ تُلِو، نَرِ تُلِو۔ ییٚلہِ کران ؤنِو دَکہٕ لَدَن ہٕنٛدِ حیثیتس منٛز۔ رنٛگ۔ بلاے لگو، یِتھے زٕ وَدو، یِتھے، یِتھے جان میون فدایہِ بَنہِ۔ یِتھے زٕ وَدے بلاے لگے، وقت گژھِ ژیر بلاے لگے۔ حضرت زینب کُبریٰ سلام اللہ علیہا۔ سُہ رنٛگ۔ یِتھے، یِتھے زٕ وَدو۔ پتہ بلاے لگے امام حسین ناو۔ اے مےٚ ترٛاو تَتھ زٕ وَدے یَلہٕ۔ سُہ دۄکھ لد رنٛگ۔ یِتھے بلاے لگو، یِتھے زٕ وَدو، یِتھے قبوٗل تھٲینو جناب زہرا سلام اللہ علیہا۔ رنٛگہٕ رنٛگہٕ کٔرِن لیل جناب حسین۔ اما کِتھ پٲٹھۍ کٔرنَس لیل؟ سٲنۍ پٲٹھۍ کٔرنَس سا لیل؟ نہ۔ کِتھ پٲٹھۍ وَنان صاحبِ کلام؟ سُہ اوس کٔرِتھ جامہٕ چاک، دٔچھُن دٔچھُن لگان خاک۔ بوے مدنس ترٛاوان وانہٕ۔ کیٛاہ ٲسِن وَنان؟ بایو وٕچھ مُژرتم، وُنہِ متہٕ مارتم، کتھٕ کرتم میانہِ بٲے۔ اَ بلاے لگے زٕ وَدو۔ بس زٕ وَدو ژیر گژھِ، بلاے لگو زٕ وَدو یِتھے، یا یِتھے، یِتھے زٕ وَدو۔ میانہِ بایہِ، مگر مےٚ کَمِچ مجبوٗری، مےٚ کَمِچ لاچٲری چھےٚ؟ بایی چٲنۍ مہرِنۍ کوٗر چھےٚ ودان بُتھِ بُتھِ سوٗر۔ یہِ چھِ پانہٕ ماران، یہِ چھِ مٔنٛزۍ اَتھٕ تھاوان۔ یہِ کیٛاہ چھےٚ وَنان؟ چھَم دَپان، پوٚف دیدیٲے، بہٕ ژَلہٕ ہا دوٗر، تُہۍ توم کَنو کَنہٕ دوٗر۔ پَر شہرَن ما وٕچھنَم بیگانَے۔ تِم ما دَپَن پوٚف دِنۍ؟ تِم کیٛاہ دَپَن پوٚف دِنۍ؟ نَتہٕ ییٚلہِ جیشنم کٔرِتھ زولان، گٔژھِتھ ما یی گُمان۔ تِم کیٛاہ دَپَن؟ فقیٖر کوٗرا چھِ لٔجمٕژ وٲجوان۔ نَتہٕ ما دَپَن پوٚف دِنۍ؟ أمِس آسہِ بابہٕ مودمُت، کوٗنہٕ کُنہِ روٗدمُت۔ اَوَے دۄکھٕ لَدَن سۭتۍ چھُ پھیران۔ نَتہٕ ما دَپَن پوٚف دِنۍ؟ یہِ مُصیٖبت چھُ تَس یِوان پیش، یَس نہٕ بابا آسہِ، بیٚیہِ چھُ یِوان پۄپھ دِنہِ تَس۔